پیش ہے کشمیری میں تازہ ترین اپڈیٹ۔ بھارتی حکومتن ییٚلہِ کٲشرٮ۪ن مُجٲہِدن تحریکی سرگرمی ترک کٔرِتھ واپس مقبوضہٕ جوٚم تہٕ کٔشیٖرِ یِنہٕ والٮ۪ن باپتھ دُبارٕ آباد کٲری ہُنٛد اعلان کوٚر، کینٛہہ کٲشِرۍ نوجوان یِمو آزاد کٔشیٖرِ تہٕ پٲکِستانس منٛز خانٛدر کٔرمٕتۍ ٲسۍ، تِم آیہِ پننٮ۪ن خاندارٮ۪ن تہٕ بچن سۭتۍ گرٕ واپس۔ مگر بھارتی حکومتٕچہِ دُبارٕ آباد کٲری پالیسی ہٕنٛدِس دھوکس منٛز یِنہٕ وٲلۍ ترکِ جہاد کرن وٲلۍ سٲبق مُجٲہِد وۄنۍ ییٚتہِ پانہٕ تہِ بے بسی تہٕ بے کسی ہٕنٛز زندگی گُزارنہٕ باپتھ مجبوٗر چھِ۔ تتہِ چھِ الہٕ پلہٕ 350 آزاد کٔشیٖرِ تہٕ پٲکِستان چہِ تِم خواتین تہِ کالہٕ پگاہ احتجاج کران، یِم یِمن کٲشرٮ۪ن سۭتۍ خانٛدر کرنہٕ سببہٕ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ منٛز بے شناخت سپدِتھ شہری حقوٗقو ورٲے سٮ۪ٹھاہ مُشکِل تہٕ کربناک صورت حالٕچ شکار سپزمٕژ چھِ۔ آزاد کٔشیٖرِ تہٕ پٲکِستان چہِ بے شناخت کٲشرٮ۪ن ہٕنٛز نۄشن ہُنٛد مُطالبہٕ چھُ زِ تِمن گژھِ بھارتی حکوٗمتٕکہِ اعلان مُطٲبِق یا تہِ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ منٛز تمام تر شہری حقوٗق دِنہٕ یِنۍ، نتہٕ کٔرِن بھارتی حکوٗمت تِمن واپس آزاد کٔشیٖرِ تہٕ پٲکِستان سوزنُک انتظام۔ بھارت چھُ آزاد کٔشیٖرِ تہٕ پٲکِستان چٮ۪ن یِمن خواتیٖنن کٲشرٮ۪ن سۭتۍ خانٛدر کرنُک سزا دِوان۔ بھارتٕچہِ ریہیبلیٹیشن پالیسی ہٕنٛدِس زالس منٛز پھسن والٮ۪ن سٲبقہٕ مُجٲہِدن ہٕنٛز یِم پٲکِستٲنۍ خاندارنہِ چھِ انتہٲیی عزت ناک زندگی گُزارنہٕ باپتھ مجبوٗر۔ نہ چھُ تِمن آزاد کٔشیٖرِ تہٕ پٲکِستانس منٛز پننٮ۪ن مالٮ۪ن ماجٮ۪ن تہٕ مابقی رشتہٕ دارن سۭتۍ دُبارٕ مُلاقات کرنٕچ کانٛہہ وۄمید، تہٕ نہ چھِ تِم ٹیلی فون یا بیٚیہِ کُنہِ ذٔریعہٕ آزادانہٕ طریٖقہٕ تِمن سۭتۍ کتھ باتھ تہِ کٔرِتھ ہٮ۪کان۔ امہِ کربناک صورت حال کِنۍ چھِ سٲبقہٕ مُجٲہِدن ہٕنٛز پٲکِستٲنۍ خاندارنہِ ذہنی تہٕ جسمٲنی بٮ۪مارٮ۪ن منٛز تہِ مُبتلا سپزمٕژ۔ انسٲنی حقوٗقن ہٕنٛزن تنظیٖمن پزِ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ منٛز کٲشرٮ۪ن سۭتۍ خانٛدر کرن واجٮ۪ن یِمن پٲکِستٲنۍ خواتیٖنن ہٕنٛدِ حالت زارُک نوٹس ہٮ۪تھ یِہُنٛد معاملہٕ انسٲنی بُنیٲدن پٮ۪ٹھ أنٛزراونہٕ باپتھ پنُن عملی کردار ادا کرُن۔